مو حظ، بادشاہَس ما حظ گژھِ اَسہِ پٮ۪ٹھ شک؟ اگر تٔمِس شک گژھِ تہٕ ؤزیٖر حظ یی مُشکِلَس منٛز۔ نہ حظ، تہٕ تٔمِس کَمیُک حظ شک گژھِ؟ اَسہِ پرٛزناوِ نہٕ سُہ بِلکُل تہِ کِہیٖنۍ۔ ؤزیٖر، تہٕ تٔمۍ کوٚر پَنُن لِباس تبدیٖل۔ اَسہِ نہ حظ پرٛزناوِ سُہ بِلکُل تہِ کِہیٖنۍ۔ مہ ہیٚیِو ٹٮ۪نشَن۔ تُہۍ روٗزِو آرام سان، دِل تھٲیِو ڈَنٛجہِ، بَس۔ بادشاہ سلامت، اَسہِ کۄس حظ غلطی ٲس، بادشاہ سلامت، زِ تۄہہِ أنِوٕ اَسہِ محل خانَس منٛز بُلٲوِتھ؟ اَسہِ نِش مہ حظ گٔے کانٛہہ غلطی؟ اَسہِ ؤنِو حظ، أسۍ حظ منٛگو معٲفی تۄہہِ، مگر تُہٕنٛدیو سِپٲہِیو حظ أنۍ أسۍ بُلٲوِتھ تُہٕنٛدِس محل خانَس منٛز۔ خٲرٕے چھِ حظ؟ اَسہِ پیٖرَن تہٕ فقیٖرَن نِش کیٛاہ حظ کٲم پیٚیوٕ تۄہہِ؟ خٲرٕے چھا؟ اَسہِ ما گٔے کانٛہہ غلطی؟ استغفر اللہ، استغفر اللہ۔ نہ حظ جناب، غلطی نہ حظ گٔیوٕ تۄہہِ بِلکُل تہِ کِہیٖنۍ۔ تُہۍ روٗزِو حظ اطمینان سان۔ مےٚ حظ اوسُم بوٗزمُت زِ سٲنِس شہرَس منٛز یورٕ چھِ آمٕتۍ کینٛہہ پیٖرو فقیٖر، یِم زَن برٛونٛہہ کالِچ ییٚمِس اِنسانَس مُتعلِق پرٛژھنہٕ یِیَس، تٔمِس اِنسانَس مُتعلِق چھِ تِم وَنان، دٔلیٖل چھِ تِم دِوان۔ مےٚ حظ بُلٲومو اَمی موٗجوٗب تُہۍ یور۔ بوٗزِو حظ، مےٚ تہِ حظ ٲس أکِس نفرَس مُتعلِق زاننٕچ کوٗشِش اوسُس کَران، مگر آز تام نہ حظ مِلیوم سُہ نفر بِلکُل تہِ کِہیٖنۍ۔ سُہ حظ چھُ میون ؤزیٖر، سُہ حظ گٔیو فرار، تَتہِ پٮ۪ٹھ نہ حظ چھُنہٕ سُہ مےٚ اَتھی یِوان۔ اگر حظ تُہۍ میٛٲنۍ یہِ کٲم کٔرِو تہٕ مےٚ دیٖوُن سُہ ؤزیٖر ژھٲنٛڈِتھ۔ بوٗزوا، یہِ تُہۍ رقم مٔنٛگِو، بہٕ دِمو تۄہہِ، مالا مال کَرو بہٕ تۄہہِ، مگر مےٚ ؤنِو تٔمِس ؤزیٖر سُنٛد ٹھِکان زِ سُہ چھُ کَتِتھَس ٲخٕر، گوٚو کوٚت سُہ تَتہِ پٮ۪ٹھ؟ سُہ درٛاو نہٕ تَتہِ پٮ۪ٹھ بِلکُل تہِ نوٚن کِہیٖنۍ تہِ۔ بادشاہ سلامت، أسۍ حظ دِمو تۄہہِ تٔمۍ سُنٛد ٹھِکان، تٔمِس ؤزیٖر سُنٛد، ییٚمۍ سٕنٛز تۄہہِ تلاش چھو۔ مگر اَسہِ ؤنۍتو ٲخٕر ماجرٕ چھُ کیٛاہ؟ أسۍ تہِ حظ زانہاو، تاکہِ أسۍ ہٮ۪کہو تُہُنٛد راز کھوٗلِتھ سٲلِم کینٛہہ تُہٕنٛزَن أچھَن بٕتھِ کَنۍ۔ اَسہِ ؤنِو حظ زِ اَصلَس منٛز ماجرٕ چھُ کیٛاہ؟ تُہۍ کیٛازِ چھِوَن سُہ ژھانٛڈان؟ ہاں؟ کیٛاہ دٔلیٖل؟ یُتھ کیٛاہ چھُ تٔمۍ تُہٕنٛدِ ؤزیٖرَن کوٚرمُت، یُتھ زَن سُہ فرار چھُ گوٚمُت؟ بوٗزِو حظ تیٚلہِ، واقعہٕ چھُ یِتھ کٲٹھۍ زِ مےٚ حظ ٲسٕم گۄڈٕنِچ خانٛدارِنۍ۔ مےٚ نہ حظ اوس اللہ تعالیٰ اولادہ دِوان بِلکُل تہِ کِہیٖنۍ۔ واریاہ کال گُزریو تہٕ اللہ تعالیٰ ہَن دِژٲے مےٚ لۄکٕٹ بٔچی۔ اولاد حظ دِژونم۔ بوٗزوا؟ اَدٕ مگر یۄس مےٚ گۄڈٕنِچ خانٛدارِنۍ ٲس، سۄ حظ گُزرے۔ سۄ حظ گُزرے۔ مےٚ نہ حظ ہیوٚک نہٕ برداش گٔژھِتھ کِہیٖنۍ۔ مےٚ کوٚر دۄنٕے رٮ۪تَن منٛز بیٛاکھ خانٛدر۔ کینٛہہ دۄہ گٔژھِتھ حظ وَنیو تٔمۍ خانٛدارنہِ، میٛانہِ دوٚیمہِ خانٛدارنہِ، دوٚپُن، "بہٕ نِمَن یہِ بٔچی چکرَس پانَس سۭتۍ۔" مےٚ دوٚپمَکھ، "اَدٕ ٹھیٖک چھُ۔" مےٚ یُس ؤزیٖر اوس، مےٚ اوس تٔمِس پٮ۪ٹھ سٮ۪ٹھاہ بروسہٕ۔ سُہ حظ اوس مےٚ بروسُک نفر، مگر تٔمۍ پھٕٹرو میون بروسہٕ تِتھ کٲٹھۍ زِ بہٕ چھُس نہٕ ہٮ۪کان وۄنۍ کٲنٛسہِ پٮ۪ٹھ بروسہٕ کٔرِتھ۔ مےٚ حظ تُل سُہ ؤزیٖر تہٕ دیُتُم تِمَن سۭتۍ۔ دوٚپمَکھ، "نیٖرِو یہِ ؤزیٖر نیٖوُن سۭتۍ۔" اہن حظ، ییٚلہِ بادشاہ باے اورٕ واپس آے، بیٚیہِ ٲس تٔمِس سۭتۍ سۄ تٕہٕنٛز داے۔ ییٚلہِ تِم واپس آے تہٕ تِمو حظ ووٚن مےٚ زِ ؤزیٖرَن ژھٕنۍ بٔچی آبَس تہٕ سُہ گوٚو فرار۔ بوٗزوا؟ دوٚپمو حظ بادشاہ سلامت، تۄہہِ کریوا اَمہِ کَتھِ ہِنٛز تحقیٖقات پوٗرٕ؟ تۄہہِ کٔمۍ ووٚننو؟ تۄہہِ کٔمۍ ووٚننو زِ یِتھ کٲٹھۍ چھِ دٔلیٖل؟ مےٚ ؤنِو حظ، اگر تۄہہِ بادشاہ باے چھُو ووٚنمُت، أنِوُن حظ سۄ تیٚلہِ بُلٲوِتھ۔ بوٗزوٕ حظ، أسۍ حظ بوزو سٲلِم واقعہ تٔمۍ سٕنٛزے ٲس تہٕ تۄہہِ بٕتھِ کَنۍ حظ بوزو أسۍ سٲلِم واقعہ۔ اہن حظ، مےٚ حظ چھُ تٔمِس بادشاہ باے یۄس مےٚ خانٛدارِنۍ چھِ، تٔمِس پٮ۪ٹھ حظ چھُم یقیٖن۔ سۄ کیٛازِ حظ وَنہِ اَپُز؟ ییٚلہِ نہٕ تۄہہِ یقیٖن چھُو گژھان، بہٕ حظ اَنَن سۄ برونٛٹھ کُن۔ مہ ہیٚیِو تُہۍ ٹٮ۪نشَن۔ ؤلِو، بہٕ کَرناو تٔمِس آلو۔ بادشاہ باے، تَلے، تَلے سارنٕے بٕتھِ کَنۍ وَن سُہ واقعہ، یُس تَمہِ ساتہٕ سَپدیومُت اوس، ییٚمہِ ساتہٕ ؤزیٖرَن سۄ بَچی ہیٚژ مارٕنۍ سٲنۍ۔ وَن سارنٕے بٕتھِ کَنۍ ژٕ سُہ واقعہ۔ واقعہٕ کیٛاہ حظ بوزناو بہٕ بیٚیہِ؟ سۄے بوزتھٕے چھُ، بیٚیہِ چھےٚ سارنٕے پَے۔ نہ حظ، أسۍ ییٚلہِ چکرَس گٔیے، أسۍ حظ ٹھہرے أکِس جایہِ۔ شام وقت تہِ اوس گوٚمُت۔ نہ حظ، ؤزیٖر حظ آو سٲنِس خٲمَس منٛز حظ آو ؤزیٖر۔ تٔمۍ حظ تُج بٔچی۔ اَسہِ حظ باسیو زِ یہِ اوس بیٚیِس خٲمَس منٛز، أمِس آسہِ پھیریومُت اَہُنٛد تہٕ یہِ رَٹہِ أمِس تانٮ۪تھ تہٕ یہِ گِنٛدِ أمِس تانٮ۪تھ۔ نہ حظ، تٔمۍ یُتھُے بٔچی تُج، تٔمۍ حظ تُج دَو تہٕ گوٚو دٔریاوَس کُن۔ نہ حظ، مےٚ ییٚلہِ تٔمِس کُن نظر پیٚیہِ، سُہ چھُ دَوان، بہٕ حظ دورییَس تٔمِس پَتَے۔ بوٗزوٕ حظ، سُہ حظ گوٚو تِتسٕے کالَس فرار، بٔچی ژھٕنِن آبَس۔ نہ حظ، تۄہہِ چھُوا اَمہِ کَتھِ ہُنٛد ثبوٗت کانٛہہ؟ گواہ چھُوا تۄہہِ کانٛہہ، ییٚمۍ یہِ واقعہ وُچھمُت آسہِ؟ اگر کانٛہہ گواہ ثبوٗت چھُ، ییٚمۍ یہِ وُچھمُت آسہِ، یا ییٚمہِ ذٔریعہٕ تُہۍ یہِ ثبوٗت پیش ہیٚکِو کٔرِتھ زِ وزیٖرن کوٚر یہِ، تیٚلہِ أنِو مےٚ بٕتھِ کنہِ، أنِو تیٚلہِ۔ اہن حظ، گواہ حظ چھُ۔ نہ حظ، داے حظ یۄس ٲس، سۄ حظ چھِ بیٚیِس جایہِ تہٕ سۄ چھِ مگر بُلاوٕنۍ، سۄ نہ حظ چھَنہٕ ییٚتہِ آز کینٛہہ۔ تُہۍ سوٗزِوُکھ حظ فوج تہٕ بُلاونٲیوُن یور۔ سۄ حظ چھِ گواہ، سۄ دی سارنٕے کَتھَن ہٕنٛز گوٲہی۔ بوٗزوا؟ سِپٲہِیو، جلدی گٔژھِو تہٕ سۄ داے أنِوُن بُلٲوِتھ میٲنِس محل خانَس منٛز۔ دوٚپُس زِ بادشاہ چھُے ژھاران۔ بادشاہ سلامت، یہِ مےٚ تَمہِ ساتہٕ تۄہہِ ووٚنمو زِ وزیٖرن حظ کوٚر سٲلِم، سۄے حظ چھےٚ دٔلیٖل، بیٚیہِ نہ حظ چھَنہٕ دٔلیٖل بِلکُل تہِ کِہیٖنۍ۔ یِتھ کٲٹھۍ زَن بادشاہ بایہِ ووٚننو، تِتھَے کٲٹھۍ حظ۔ بیٚیہِ نہ حظ چھو مےٚ پَے بِلکُل تہِ کِہیٖنۍ، یِژٕے حظ چھو دٔلیٖل۔ سُے حظ چھُ وزیٖر، ییٚمۍ حظ سۄ بٔچی آبَس ژھٕنۍ تَمہِ ساتہٕ، پانہٕ ژوٚل، پانہٕ گوٚو رِہا۔ ہے یَپٲرۍ حظ، دوٚپمو حظ، سُہ وزیٖر حظ چھُس بٕے، ییٚمِس پٮ۪ٹھ تۄہہِ یہِ گنٛدٕ تہٕ غلیٖظ اِلزام چھُو دِوان، أمِس بادشاہ بایہِ ہٕنٛدِس وَننَس پٮ۪ٹھ۔ بوٗزوا؟ اللہ تعالیٰ ہَس کھوٗژِو، خۄدا خوفَس کھوٗژِو، مہربٲنی کٔرِو مےٚ پٮ۪ٹھ، مہ دِیِو مےٚ پٮ۪ٹھ یہِ غلیٖظ اِلزام۔ اللہ تعالیٰ ہَس کھوٗژِو، بوٗزوا؟ تہٕ پوٚز پوٚز ؤنِو بادشاہَس بٕتھِ کَنۍ زِ دٔلیٖل کیٛاہ ٲس تَمہِ ساتہٕ گٔمٕژ۔ بوٗزوا؟ مہ بوٗزِو أمِس غلیٖظ بادشاہ بایہِ ہُنٛد۔ مہربٲنی کٔرِتھ، آز کٔرۍتو اِنصاف، مہربٲنی کٔرِتھ۔ آز دیٖتو حقُک ساتھ، مہربٲنی کٔرِتھ۔ میٛانہِ نہ حظ چھَنہٕ غلطی کِہیٖنۍ۔ بہٕ حظ رٔٹٕس أمی بادشاہ باے۔ دوٚپُن، بہٕ ژھٕنناوَتھ مٲرِتھ۔ أمۍ یہِ ووٚن، مےٚ حظ کوٚر تی۔ مےٚ نہ حظ اوس نہٕ تٔمِس بٔچی سۭتۍ بِلکُل کِہیٖنۍ۔ أمی حظ کوٚر سٲلِم۔ پَتہٕ دِژنَم دولت، دوٚپنَم، ییٚتہِ ژَل، یور ییٖزِ نہٕ واپَس بِلکُل کِہیٖنۍ۔ بوٗزوا؟ سُہ حظ لَگٲو بٔچی أمی آبَس۔ بہٕ حظ ٲسٕس گواہ، بہٕ حظ ٲسٕس گواہ۔ تُہۍ حظ آییوٕ وزیٖر بچاونہِ، مگر بادشاہ باے دوٚپنو، بہٕ دِمو اِلزام تۄہے پٮ۪ٹھ۔ تٔمۍ حظ پھسنٲوِو تُہی۔ بوٗزوا حظ، بادشاہ سلامت، مےٚ دِیِو حظ معٲفی، میٛانہِ نہ حظ چھَنہٕ غلطی کِہیٖنۍ۔ دایی، یُتھ ژےٚ یہِ غلط بیٲنی کٔرٕتھ نا تَمہِ ساتہٕ بادشاہَس بٕتھِ کَنۍ، أمۍ تھوٚونووُس بہٕ أکِس بنٛد کمرَس منٛز قٲد۔ بوٗزتھا؟ مےٚ پیوٚو پانَے قٲد روزُن۔ بوٗزتھا؟ نہ اوس مےٚ کانٛہہ جُرُم کوٚرمُت، نہ کینٛہہ، بٔلۍ ہنٛگتہٕ منٛگَس پٮ۪ٹھ حظ پیٚیہِ مےٚ سٲلِم وُمبُر تَتھ أکِس مکانَس منٛز، تَتھ أکِس کمرَس منٛز کُنسٕے زٔنِس گُزارٕنۍ۔ بوٗزتھا؟ مگر ژھٹراو، اللہ تعالیٰ کٔرِنَے ژےٚ پٮ۪ٹھ وۄنۍ رحم۔ مےٚ چھِ پَے، أمۍ اوسُے ژےٚ پٮ۪ٹھ تہِ ظُلم جبر کوٚرمُت، اَمی موٗجوٗب کَرنووُن ژےٚ سۭتۍ یہِ غلط بیٲنی۔ نیر، مہ ہےٚ ٹٮ۪نشن، بہٕ چھُسے ژےٚ معاف کران۔ نیر رۄبَس حوالہٕ۔ واے میانہِ خۄداے، یہِ کیٛاہ چھُس بہٕ بوزان؟ میانہِ اتھو یوٗتاہ بوٚڑ ظُلم گوٚمُت أمِس وزیٖرَس سۭتۍ۔ واے میانہِ خۄداے، یہِ کیٛاہ چھُس بہٕ بوزان؟ وزیٖر، مےٚ دیٖزِ معٲفی، بہٕ چھُسے معٲفی منٛگان۔ مےٚ سۭتۍ گوٚو بوٚڑ بارٕ جُرُم، بٔڑ بارٕ نااِنصٲفی گٔے مےٚ سۭتۍ۔ مہربٲنی کٔرِتھ مےٚ دیٖزِ معٲفی، مےٚ دیٖزِ معٲفی مہربٲنی کٔرِتھ۔ مےٚ ٲس نہٕ پَے زِ یہِ غلیٖظ جُرُم چھُ کوٚرمُت بادشاہ باے۔ مےٚ کوٚر ژےٚ پٮ۪ٹھ ظُلم، مےٚ دیٖزِ معٲفی مہربٲنی کٔرِتھ۔ بادشاہ سلامت، تُہۍ مہ حظ ہیٚیِو مےٚ معٲفی بِلکُل تہِ کِہیٖنۍ۔ مےٚ چھِ پَے، تۄہہِ سۭتۍ تہِ گوٚو اَکھ بوٚڑ بارٕ دھوکہٕ۔ تہٕ مےٚ سۭتۍ ٲسۍ یہِ کھیل آو گِنٛدنہٕ۔ اَمے موٗجوٗب آے أسۍ یور زِ یہِ راز کَرو فاش۔ مےٚ حظ کَرے سٮ۪ٹھاہ کوٗشِش سۄ لٔڑکی بچاونٕچ۔ مےٚ حظ اوس تٔمِس کَنَس منٛز نِشان تہِ تھوٚمُت تَمہِ ساتہٕ، تاکہِ سۄ اگر یِم تٔمِس کُن کُن ژھٕنَن، سۄ گٔژھ نہٕ رَل گژھٕنۍ کِہیٖنۍ تہٕ بہٕ ژھارَن سۄ لٔڑکی۔ بوٗزوا؟ مےٚ حظ کَرے پَنٕنۍ کِنۍ سٮ۪ٹھاہ کوٗشِش، مگر شُکُر حظ اللہ تعالیٰ ہَس کُن، سۄ حظ چھِ سۄ لٔڑکی آز ٹھیٖک۔ سۄ حظ ٲس أکۍ مَچھِ وارَن بچٲومٕژ۔ وۄنۍ چھِ سۄ بٔڑ گٔمٕژ۔ تٔمۍ حظ اوس تٔمِس نِکاح تہِ پوٚرمُت أکِس نیک لٔڑکَس سۭتۍ۔ بوٗزوا؟ کیٛاہ؟ وزیٖر، کیٛاہ چھُو تُہۍ وَنان؟ نہ، نہ، مےٚ چھُنہٕ یقیٖنٕے گژھان۔ نہ وزیٖر، وزیٖر، مہربٲنی کٔرِتھ مےٚ ؤنۍتو، مےٚ ؤنۍتو میٛانہِ سۄ کور بَچہِ کَتہِ چھُ؟ مہربٲنی کٔرِتھ مےٚ ؤنِو وزیٖر، وزیٖر، سۄ کور کَتہِ چھےٚ مےٚ وٕنۍکٮ۪س؟ بادشاہ سلامت، سۄ کوٗر حظ چھِ تۄہے بٕتھِ کَنہِ، ییٚکیٛاہ چھےٚ تۄہے بٕتھِ کَنہِ، یۄس اَسہِ سۭتۍ یور آیہِ پیٖر بٔنِتھ۔ یِہوٚے حظ چھِ تُہٕنٛز کوٗر۔ بوٗزوا؟ یِہوٚے چھےٚ تُہٕنٛز کوٗر۔ گوٚبرے، مےٚ ہے دیٖزِ معٲفی، مےٚ دیٖزِ معٲفی گوٚبرے، ژےٚ پٮ۪ٹھ ہے گوٚو بچپن پٮ۪ٹھَے نا انصٲفی۔ مگر بہٕ تہِ ہے چھُس پاگل، اگر نہٕ مےٚ بیٛاکھ خانٛدر آسہِ ہا جلدی کوٚرمُت کِہیٖنۍ۔ سۄ ما ژھٕنہِ ہی ژےٚ لۄکٹے، لۄکٹے ما ژھٕنہِ ہی ژےٚ مارنٕچ کوٗشِش کٔرِتھ۔ میٛانہِ گوٚبری، مےٚ دیٖزِ معٲفی، بہٕ چھُس چون گۄناہ گار۔ میٛانہِ وجہ سۭتۍ گوٚوُے چون بچپن تہٕ سٲلِم ضایع، جوٲنی تہِ ضایع۔ میٛانہِ گوٚبری، مگر ییٚمۍ ژٕ بچٲونکھ، بہٕ چاہہٕ تٔمِس سۭتۍ مُلاقات کرُن۔ سُہ أنِوُن فوری طورس پٮ۪ٹھ سُہ مَچھِ وار یوٗرۍ، بوٗزتھا؟ بابا، یہِ گژھُن چھُنہ آسان، سُہ حظ چھُ گژھان، تَتھ نہ ہیٚکہِ نہٕ رُکٲوِتھ کٕہٕنۍ تہِ، بوٗزتھا بابا؟ یہِ اللہ تعالیٰ ہَس کَرُن چھُ آسان، سُے حظ چھُ گژھان، سانہِ سونٛچنہٕ سۭتۍ کیٛاہ گژھِ؟ اہن، اللہ تعالیٰ حظ چھُ بہتر زانان، سُہ چھُ زانن وول بہتر۔ أسۍ حظ چھِ بٔلۍ ہٮ۪وان ہنٛگتہٕ منٛگَس پٮ۪ٹھ پریشٲنی بابا۔ اَسہِ حظ پَزِ پٔشراوُن سٲلِم اللہ تعالیٰ ہَس، کیٛازِکہِ اللہ تعالیٰ یہِ زانان چھُ، تہِ ہٮ۪کو نہٕ أسۍ زٲنِتھ زٕہٕنۍ تہِ۔ جناب، بہٕ حظ چھُس تُہُنٛد سٮ۪ٹھاہ شُکُر گُزار کہِ یۄس زَن میٛٲنۍ لۄکٕٹ بٔچی چھِ، تۄہہِ بچٲوٕن سۄ تہٕ پٲجوَن ییٖژاہ بٔڑ کٔروَن، ییٚمِس دِژوٕ نہٕ کُنے چیٖزٕچ کٔمی گژھنہٕ۔ بوٗزِو حظ، بہٕ حظ چھُس دَپان، بہٕ کِتھ کٲٹھۍ کَرٕ تُہُنٛد شُکُر ادا۔ تۄہہِ حظ پٲجوَن میٛانہِ کوٗر۔ یوٗتاہ تہِ میٛانہِ دٔسۍ ہیٚکہِ گٔژھِتھ، بہٕ حظ دِمو تۄہہِ تیٖژ دولت۔ بیٚیہِ حظ روٗزِو تُہۍ أزکہِ بعد ییٚتہِ۔ یہِ میٛٲنۍ کوٗر تہِ حظ روزِ ییٚتہِ۔ تُہۍ تہِ تہٕ بیٚیہِ أہُنٛد خانٛدار تہِ روزِ ییٚتہِ۔ بوٗزِو حظ۔ جناب، أسۍ نہ حظ چھِنہٕ کران بِلکُل تہِ کِہیٖنۍ۔ یہِ کرُن چھُ آسان، سُہ چھُ اللہ تعالیٰ کران تہٕ أسۍ چھِ ذٔریعہٕ بنان۔ بوٗزوا؟ أسۍ حظ چھِ بس ذٔریعہٕ بنان۔ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ حظ چھُ سٲلِم کاینات پکان، تٕہٕنٛدِ حُکمہٕ بغٲر نہ حظ ہیٚکہِ نہٕ بِلکُل تہِ کِہیٖنۍ گٔژھِتھ۔ بوٗزوا؟ یہِ چھُ اَسہِ بول خیال زِ أسۍ چھِ کران ہُہ تہٕ أسۍ چھِ کران یہِ۔ نہ حظ، یہِ حظ چھُ سٲلِم اللہ تعالیٰ ہَس تانی آسان۔ بیٚیہِ تہِ پَزِ اَسہِ اللہ تعالیٰ ہَسٕے پٔشراوُن سٲلِم، کیٛازِکہِ سُہ چھُ بہتر زانان۔ بوٗزوا حظ، سُہ چھُ بہتر زانان۔ السلام علیکم ورحمۃ اللہ۔ مےٚ چھِ اُمید زِ تۄہہِ آسنو سٲنۍ یِم ویٖڈیو آمٕتۍ پسنٛد واریاہ زیادٕ۔ یہِ چھُ وَرٕ موجہِ ہُنٛد لاسٹ ایپِسوڈ۔ مےٚ چھِ اُمید زِ یِمن باقٕے ایپِسوڈ آسن وٕچھنَے، تِم گژھن تہٕ تِم تہِ وٕچھن تِم ایپِسوڈ تہٕ وٕچھن یہِ سٲلِم سیٖریٖز۔ بیٚیہِ ؤنِو کومنٹن منٛز زِ تۄہہِ کِژھ باسیوٕ یہِ دٔلیٖل، یہِ سٹوری وَرٕ موج۔ تہٕ اِنشاء اللہ یِمو أسۍ تۄہہِ نِش بیٛاکھ اکھ مَزٕدار کہانی ہٮ۪تھ، مَزٕدار دٔلیٖل ہٮ۪تھ۔ توٚتتھس تام تھٲیِو چینل سبسکرایب کٔرِتھ۔ بوٗزِو، بیٚیہِ دَبٲیِو، بیٚیہِ ٲسِو ویٖڈیو وٕچھِتھ لایِک کران، شیئر کران، کومنٹ ٲسۍزیو ضروٗر کران۔ بوٗزوا؟ چلو، تُہۍ تہِ تھٲیِو پَنُن خیال، أسۍ تہِ تھاوو پَنُن خیال۔ بس، مقصد چھُ سون یُتُے زِ تُہۍ تہِ روٗزِو خۄش، أسۍ تہِ روزو خۄش۔ سون مقصد چھُ ہمیشہِ روزان یی زِ أسۍ اَسناوو تُہۍ، أسۍ نِمو تۄہہِ ییٚمہِ ڈِپریشن نِش تھوڑا بہت۔ بیٚیہِ چھِ میٲنۍ سارنٕے سۭتۍ اکھ گُزٲرِش، مہربٲنی کٔرِتھ، اگر کانٛہہ یار دوست چھُو، بوے بیٚنہِ چھُو، موج چھِ، تِم مہ ترٛٲیِو کُنسٕے زٔنِس بِلکُل تہِ کِہیٖنۍ، کیٛازِکہِ آز چھِ حالت سۄ، آز چھِ اِنسان واتان خبر کیٛاہ کَرنَس پٮ۪ٹھ۔ آز چھِ أکِس اِنسانَس سٮ۪ٹھاہ ضروٗرت آسان بیٚیہِ سٕنٛز، تاکہِ تٔمِس تہِ گوٚژھ کانٛہہ سَمجھَن وول آسُن۔ بس چھَم یِہوٚے گُزٲرِش زِ یِم پَنٕنۍ عزیٖز آسنو تۄہہِ، تِمَن دِیِو تھوڑا بہت وقت، تِمَن سَمجھِو، چاہے بوے آسہِ، یار دوس آسہِ، بیٚنہِ آسہِ، کانٛہہ تہِ آسہِ، تِمَن تہِ سَمجھو، تاکہِ تِم تہِ یِن نہٕ فرسٹریشنہِ منٛز بِلکُل تہِ کِہیٖنۍ، تاکہِ تِمَن تہِ باسہِ، نہ، اَسہِ تہِ چھُ کانٛہہ یُس اَسہِ سٲنۍ کَتھ بوزَن وول چھُ۔ چلو، بِہِو خۄدایَس حوالہٕ۔ اللہ حافظ۔